تو حبیبا ژٕ دِ نظر سٲنۍ نوش کیٛاہ چھُ صاحبانس منٛز ڈِسکو کران اکھ اکھ ڈال چھِ دِوان زن چھِ أنٛدرم اورُستُے ؤہٕرۍ ؤری حظ دوٚپُن مےٚ چھُ ریسٹ اہنو آز کوٚت گوٚوُس یہِ ریسٹ یہِ ہو چھُ ٲسمٕژ ٲکھِتھ لاگان ساجا آز تہِ پژیکھ نہ پننہِ ہنٛدۍ اہنہِ آزٕے چھُ خوشی ہُنٛد دۄہ وۄنۍ رٹہِ ہا نہٕ آز تہِ نو حبیبا ژٕ بیوٗٹھُکھ پانہٕ أنٛدرٕ کَنۍ وازٕ ٲسۍ نٮ۪برٕ کَنۍ دَپان اَسہِ دِی حبیب کاک سِگریٹ ڈٔبۍ تہٕ ڈیو بوتل اہنہٕ ژےٚ چھُے کورِ خانٛدر ژٕ چھُکھ پانہٕ بِہِتھ أنٛدرٕ کَنۍ نوٚو پاک سایبانَس منٛز توتہِ پھِرکھ تَتہِ پَژھٮ۪ن چایی اہنہِ بہٕ کیٛاہ کَرٕ سایبانَس منٛز بہٕ کیٛاہ تَتہِ ڈالہٕ دِمہٕ نو ژَے دی ہٮ۪کھ ڈالہٕ وۄنۍ گوٚو دِیَکھ کَمہِ بٕتھۍ تَمہِ دۄہ تہِ ییٚلہِ اِفتِخارَس خانٛدر اوس تیٖتیٛاہ کٔرِتھ ڈِسکو ییٖتِس کالَس نافٕے ڈَلیے یہِ چھِ پَتہٕ میٲنۍ ہٮ۪کَتھ ژٕ کۭتِہَن طرفاتَن پھِرنووُکھ مےٚ نو یِمو لۄکچہِ کورِ اَتہِ گٮ۪وَن گۄڈٕ کیٛاہ گیٚیَن یِم ہَتو کُجا سون گٮ۪وُن اوٚہ اوٚہ دِل اوس شاد گژھان تَلو پاک سایبانَس منٛز وَلہٕ بہٕ ہاوَے گٮ۪وُن کَتھ چھِ وَنان ژےٚ چھُے موسم آہ یہِ لَگے بَلا یہِ لَگے ژے تۄہہِ بیوٗٹی جانا اگرَے ہَش دَپی بَتہٕ پاورَن یہِ نَے مانٮ۪کھ اگرَے ہَش دَپی سیُن رَن یہِ نَے مانٮ۪کھ ژاے ٲسۍ زِ کٲم کَران ژاے ٲسۍ زِ دَہہِ بَجہِ وۄتھان پَتَے ٲسۍ زِ بَناوان بُتھ چھَلنَے لٮ۪پٹَن چاے یہِ لَگے بَلا یہِ لَگے ژے ژےٚ چھُ یے موسم آ یہِ لَگے بَلا یہِ لَگے ژے تۄہہِ میٛٲنۍ کوٗری اگرَے ہیٚہربَب دَپی کامہِ ژور کَر اگرَے ہیٚہربَب دَپی پَلو زٕ میٛٲنۍ چھَلہٕ یہِ نَے مانٮ۪کھ ژاے ٲسۍ زِ کٲم کَران ژاے ٲسۍ زِ کِچنَس منٛز دِوان ژھڑے یہِ گرٛا یہِ لَگے بَلا یہِ لَگے ژے ژےٚ چھُ یے موسم آ یہِ لَگے بَلا یہِ لَگے ژے تۄہہِ کوٚڑِ میٛانہِ اگرَے ہَش دَپی گُہہِ بۄکتُل یہِ نَے مانٮ۪کھ اگرَے ہَش دَپی گاو ؤٹھ یہِ نَے مانٮ۪کھ ژاے ٲسۍ زِ کٲم کَران ژاے ٲسۍ زِ صُبحس تُلان فِتنہٕ تہٕ شامَس بٔڑِ بٔڑِ نیا یہِ لَگے بَلا یہِ لَگے ژے تَلو ژٔٹِو وۄنۍ کیک تو ژٔٹوٕ وۄنۍ کیک حبیب ٹوٹھا مےٚ تھوٚوُے نیٚچوٗ أنٛدرٕ کَنۍ سٲیِتھ اگر سُہ ووٚتھٕے نہٕ مےٚ ییٖزِ سایبانَس منٛز آلوَس نٔے سٔلیٖما ساڑٕ ترٛےٚ ہَے بَجے ژےٚ کوٚت چھُے وۄنۍ ظٲہیٖرَس گژھُن اہنہِ ژَے شُرۍ واجِنۍ چھَکھ ژےٚ چھُے نہ کٕہٕنۍ احساس تو کیٛاہ حبیب ٹوٹھا ژٕ کوٗتاہ کٔمیٖن چھُکھ وۄنۍ کیٛاہ وۄنۍ زَن تھٲوتھَس نظر اگر تٔمۍ فِش کوٚرُے تٔمِس بَدلٲیزِ تیٚلہِ ڈایپَر بیٚیہِ چھے تٔمِس دۄدٕ بٲتٕل تٔتھٕے گیسَس پٮ۪ٹھ وٕچھنٲیزٮ۪س دۄد پھیوٚر تہٕ دیٖزٮ۪س دۄدٕ بٲتٕل اَدٕ بی نیر گاس نٔے سایبانَس منٛزٕے چھِ باقٕے پٔژھۍ ظالم پَنٕنۍ قبر کَران ڈِسکو نیر کار ژٕ تہِ ییٚمِس کیٛاہ با ووتی نیٚچوٗ ہَتَے سٔلیٖما نیٚچوٗوَے ووتُے سٔلیٖما ہَتَے سٔلیٖما ہَتَے بوزان چھَکھَے سٔلیٖما نیٚچوٗوَے ووتُے تۄہہِ یے گوٚو پھرٛیٹ وَلَے جلدی خانٛدار آسٮ۪س گَرِ دَپان سۄ چھِ رَچھان شُرۍ یہِ گوٚو ییٚتہِ پھرٛیٹ تَلَے پاک جلدی وۄستہ سٲری پٔژھۍ آیہِ لاگ ژٕ بَتہٕ شیرُن یزمَن بٲے مےٚ رَنے بَتہٕ ژور دِگچہِ دۄن دِگچَن کیٛاہ با کھوٚت صحیح وُژُن وۄنۍ کیٛاہ کَرو ہاے افسوس نو ژےٚ لٲگِتھ أسۍ مٔسیٖن بَتَس وۄنۍ کیٛاہ کَرو تہٕ وۄنۍ کَر کٲم یِم وٕژِنۍ دار زٕ دِگچہِ چھے نہ تِم شیر مٔہنوٮ۪ن زَنانَن شیٖرزِ رُت رُت نَتہٕ کَرن یِم سارے زَنان کَتھٕ مےٚ چھُ پَتہٕ ؤہٕرۍ ؤریَس یِتُے بوزُن بہٕ لَگَے ؤنِتھ وۄنۍ شیٖرزِ رُت رُت زَنان مٔہنوٮ۪ن اچھا تُل ٹھیٖک چھُ بہٕ شیر مٔہنوٮ۪ن وٕژِنۍ دار بَتہٕ وۄستہٕ وۄنۍ کٔرزِ لَگیو کٲم وٕنۍ یی میٛٲنۍ بیٚنہِ یوٚتَس تٔمِس دیٖزِ مازَس ژور کِلوٗ اَلگٕے کھٔٹۍ کھٔٹۍ دیٖزٮ۪س ژےٚ چھےٚ پَتہ تٔمِس بِچارِ چھِ گَرِ ہَش سۄ چھَنا بُزرگٕے سۄ ناو ہیٚچھ بِچار یور یِتھٕے مےٚ دوٚپُس تۄہہِ تُلہِ کیٚنٛہہ نَے چھُ پَرواے نی مازَس ژور پانٛژھ کِلوٗ کھیٚیی سۄ تہِ ناٹہٕ پھوٚل بیٚیہِ روزِ وٲروٮ۪ن منٛز یَزَتھ وۄنۍ اگر حبیٖبٕنۍ بیٚنہِ یا تٔمۍ سٕنٛز بیٚنہِ زایہِ یوٚتَس سیُن ژھانٛڈنہِ ہاو تِمَن کٔرزِ کھرٛٮ۪کھ دٔپزٮ۪س حبیٖبَن دوٚپ کٲنٛسے نہٕ سیُن دیُن اَے لَجہِ سے وۄنۍ دِتھ ہَتَن یَزمَن بٲے یِنَے پَتہٕ سیُن پے پَرٕ وٕچھِ مےٚ چھُ پنٛدہَن ترٛامٮ۪ن کیُتھ اِنتِظام تھوٚمُت وۄنۍ اگر شُرا تہِ گژھن سُہ تہِ چَلہِ پَتہٕ زَن گٔے وُہ پٕنٛژٕ ترٛام بہٕ کیٛاہ کَرٕ بہٕ کیٛاہ پَنُن شُش ترٛاوکھا پَتہٕ تہٕ وۄستہ پنٛداہ ترٛامہِ کَتہِ گژھن ژٕ تھٲیزِ نظر دَہَے ترٛامہِ گژھن اَسہِ نَے واریاہ رِشتہٕ دار آیی حبیٖبٕنۍ رِشتہٕ دار آیہِ کَم کینٛژھا ساجا ساروٕے پَژھیو کھیوٚو اَصٕل پٲٹھۍ بَتہٕ وۄنۍ گوٚو میٛٲنۍ پۄپھ نَبہٕ آیہِ کیٚنٛہہ
ناو تمو پفتریو بایو مز کان ہتے تمن کسی ملال گومت چھ نو خبر کس کیول گوک مے آو باسن تمن آو بعد میان کوڑ ہند وش مے پانس تہ نیت صاف کوڑ تہ چھم نیت صاف اوی لجی یتھس گرس نو یہ گئی مے کوڑ آباد مے باسن تمن آو نو خوشی اہن کم سے کم یہ نت مبارکس وش اس ترو پیالس یا گھر وچھے کر تمو نئی ژھڑ نظر دس یور ہتے غلطی دو طرفہ آسان مہ باسان بہ گئی تمہ زار پارس ونکس وقت یل نم ونکس رلین پت کر رلین آئی زار پارس گھک نو تم کیا تیت ٹھیک تمہ جی ہتو حبیبا وز وز کرتھ روپیس وہ ساس گلہ میٹ مے ہو باسان تمو کور گلہ میٹ موجوب ہتے ساجا گلہ میٹ موجوب کت کرہن یوت یل بہ اوتر پوفہ گوس دپنہ تمے دوپ مے واریہ واریہ چون دوپن ساجن ژو مے ست لڑائی واڑ مز بی کجنم لیکہ ہتے ساجا اکتھے ونے آز گو چونی ہوت رشتہ یت رس میون رشتہ ہے سوری روشت موجی چلو دی مے اجازت بہ نیرے ہے موجی مے کیا بچ صحیح تھار بس کھوچان ہائی میون گوبر ٹھ کیا چھک یوتا کھوچان کہین چھن پرواے عاقب صبا تو یمس بایس تھزی پانے خیال کارڈ تلو بی تلوا لفاف مالن کت اہن موجہ عاقب صبن تل سورے اد سا چلو بے روبس حوال اس نیر ہوئے ثیر تہ گو نا اد بھی نیر روبس حوال خدائے کرنی پنی رش بی پورنی ون اتے نیر لگو کور مے خدایس حوال بیوٹی جانا حبیبس کور شکستت پرکو فون دپس مہاراج دراو تل اسے ون چھکا ریڈی لسے ون اصل پہ روز ون وائے ممی وائے بہ کر ون می پھیرن ممی مین وائے ممی تہ بیوٹی جانا ٹھیک بے عقل ودان کیا چھک لسے ون اہن ونیک تام ودت ٹھیک ون ٹھیک پہ اصن تو یمس سی کرنی تمس ودن تہ ودن مہیا ودن ستے وتھی میک اپ بی پی نیم نقلی اچھر وال وس ون تھو تھا یاد یم سات ہش تلی برکہ چے کیا چھ کرن ممی مے چھ یاد یم سات سے مے برکہ تل مے چھ یوڑ در جوڑ دیون نئی کت چھ یاد چے چھ سوری مشد گژھن در جوڑ گو پت دیون گوڑ چھ تمس گھرو کونس ترونگ نیون چلو ٹھیک چھ ممی ون روزی یمس نوش ست اصل پٹھ ون چھ چے یہ کوڑ تہ تو نوش تہ یوت ون پکیس تیتھی پکی یت آئی شکس ام سز نہ یہ نئی مے ٹے بروٹ کن اس کی وچھن ٹے پت کن کیا کرم ولے ونی خدائن آسم تھومت تہ واتم عرفا وار وار پک لگو وار وار ہت اگر کی فیل گو یم ترائن زند کی ٹھ پک لگی وار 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 پک تل چان یم گیٹ کن گاڑ اد سا ڈیڈی بہ نیرے دی مے ون اجازت ڈیڈی ینو مے مشرایک مے ہوز تور یوان لسے ون چھک ودن حوال نیر کر مے خدایس حوال ون تھزی مین کت یاد ہش ست پک زی اصل پٹھ اگر سا کن سات روب سان کی ونی تین گھ ٹھوپ کر ہون ماج تہ اجازت تو نیر روبس حوال میون خدا پورنی ون تتھ موج دی مے ون اجازت بہ نیرے اچھا بہ روبس حوال موج لسے ون چھک ودن ہوان تہ مے نہ گھن یہ برداشت نیر کر مے خدایس حوال نیر نبی کرنی پنی رش نیر لگے